دیٖن چھُنہٕ کُنی۔ گرن منٛز گوٚژھ دیٖن آسُن۔ سورہ نوٗر، 36مِم آیت، یِمن گرن منٛز میٲنۍ ذِکر آسہِ گژھان، تِم گرٕ کرٕ بہٕ بُلند۔ تِمے گرٕ گژھن بُلند، یتھ گرس منٛز ذِکرِ حق آسہِ۔ تِمن کرِ خۄدا بُلند۔ یتھ گرس منٛز شیطان سٕنٛز ذِکر آسہِ، تتہِ چھُ شیطانٕے گرٛزان۔ توے چھُ سارنٕے طٲلبن پنُن عیال، پنُن مال، پنُن گرٕ لٲجِو ذِکر، عبادتس۔ یہِ چھےٚ مِنت خۄداے سٕنٛز، رسول سٕنٛز وٕنکیٚس خٲراتس کُن لگان، حقس کُن لگان۔ کیازِ بیت المال چھےٚ رگ دیٖنِ حقٕچ۔ دیٖن کوٚر رسول کریم بیت المال سۭتۍ، 90% چھُ بیت المالٕچ مِنت۔ ییٚلہِ بیت المال لنگر چلان اوس رسول کریم، تیٚلہِ ٲسۍ یِوان اَتہِ پٮ۪ٹھ پران ٲسۍ کٔرِتھ، پتہٕ ٲسۍ ترٛیش دار چٮ۪وان۔ بیت المال چھُ پرٛٮ۪تھ کُنہِ رگ۔ بیت المال فرموو رسول کریم، یُس بیت المالس دلچسپی سان مدد دی، حدیث قدسی رِشن۔ فرماوان، أمِس آسہِ پٔزۍ پٲٹھۍ خۄداے سٕنٛدِس دربارس منٛز سُہ اجر، سُہ تھزر، ساروی کھۄتہٕ أمیٖر آسہِ۔ أمیٖر ؤنِتھ کرن کتھ أمِس، یُس پٔزۍ پٲٹھۍ، کیازِ اَمہِ سۭتۍ چھُ دیٖنِ حقس فٲیدٕ گوٚمُت۔ ییٚمہِ وِزِ تہِ آو ولی صوفی دیٖن کھڑا گوٚو، تَتہِ گوٚو بیت المال کھڑا۔ تِہِنٛدۍ دربار، تِہِنٛدۍ لنگر چلے أمِس، ییٚمہِ سۭتۍ کلمہٕ پرنہٕ سۭتۍ۔ اَمہِ، یہِ چھُ حق حصہٕ تھٲیِو۔ اَتھ وَتہِ۔ کٲنٛسہِ چھُنہٕ میٲنِس طٲلب سۭتۍ آز بیت المال رُکاوُن۔ چھُنہٕ طٲلبٕے مےٚ۔ بیت المال چھُ رگ۔ عطا ییٚتہِ تمام زمٲنی عبادت، بدنی عبادت گوٚو دِلٕچ، مٲلی عبادت خۄداے سٕنٛدِ خٲطرٕ۔ مال چھُ خۄداے سٕنٛدِ خٲطرٕ۔ یہِ چھےٚ عبادت۔ سلام محمد عربیَس پٮ۪ٹھ، برکت رحمت مان سلام تُہنٛدٮ۪ن ٹاٹھٮ۪ن۔ بہٕ چھُس گوٲہی دِوان خۄدایَس پٮ۪ٹھ چھُنہٕ کانٛہہ معبوٗد۔ حضرت محمد صلی اللہ علیہ وسلم۔ مےٚ دیُت تۄہہِ عنایت، مےٚ دیُت تۄہہِ موٗل کٔرِتھ۔ دِلٕے چھُ ژھانڈان خۄدا، دِلٕچ ذِکر ترٛاوان، دِل چھُس بہٕ مٲیِل خۄدایَس کُن کران۔ اَتھ چھِ یہِ ضروٗرت معافٕچ۔ بیت المال کٔرِو سٲری کھڑا۔ زَنٮ۪ن مردن منٛز بیت المال۔ سارنٕے ڈسٹرکٹ امیرن، امیر اعلیٰ، نٲیِب امیر اعلیٰ، یِم تہِ زَنٮ۪ن مردن بیت المالس دِیِو سَن۔ بیت المال چھِ سلطنت، یہِ گژھِ قیامتس تام یَتھ عالمہِ روشن روزُن۔ یہِ گژھِ تھوٚد بنُن۔ بیت المال چھےٚ زیٖنت اکھ، یہِ چھےٚ رگ اکھ۔ یِتھ کٔنۍ دِلٕچ رگ چھےٚ، یِتھَے کٔنۍ چھِ بیت المال دیٖنٕچ رگ۔ اَمی سۭتۍ پوٚک دیٖن۔ اَہن سا، تیٚلہِ چلہِ نہٕ، تیٚلہِ پَکن کامہِ، تیٚلہِ پَکہِ سورُے، ییٚلہِ اَتھ پٔتۍ کِنۍ وسیٖلہٕ آسہِ۔ ییٚلہِ بیت المال کوٚر صاحبِ مزوٗر راتس، اَکہِ دۄہ چھُ اکھ صحابی اکھ مجلس چھےٚ بِہِتھ، خۄطبن ٹایم چھُ، رسول کریٖمن چھُ تبلیغ۔ تبلیغس منٛز ووٚنُکھ، بیت المال گژھن صُبحس اَنٕنۍ۔ بیت المال گژھن صُبحس اَنٕنۍ۔ سٲری صحابی۔ اکھ صحابی چھُ أہنٛدِس گرس منٛز چھُنہٕ کِہیٖنۍ۔ گاسہٕ، گاسہٕ تہِ اوس نہٕ، تیوٗتاہ اوس غریٖب۔ دوٚپُن، خۄدایا، از بوزو میانیو کنو، رسول کریٖمن کوٚر بیت المالُک حُکم کہِ ییٚمہِ سۭتۍ دیٖن روشن گژھِ، ییٚمہِ سۭتۍ خۄدا تہٕ رسول کوٚر روشن گژھِ، ییٚتٮ۪تھ خۄداے سُنٛد کلمہٕ کھڑا گژھِ، اَتٮ۪تھ چھُ کوٗتاہ خۄش آسہِ خۄدا۔ سُے گوٚو مال۔ ییٚتٮ۪تھ محمد عربی سُنٛد علم روشن گژھِ، اَتٮ۪تھ کوٗتاہ خۄش گوٚو جناب حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی کہِ صحابی گوٚو زبردست، صحابی چھُ عرض کران، خدایا، مےٚ چھُے نہٕ کینٛہہ، از کٔرِو نبی عالم، یہِ آو دوان دوان گرِ تہِ چھُ ونان۔ خانٛدارِ پرٛژھُس کیٛازِ ونان؟ دوٚپُس، از کوٚر اعلان رسول کریم بیت المال، مےٚ چھُے نہٕ کینٛہہ، یہِ تہِ چھےٚ ونان۔ اَمہِ پتہٕ دوٚپنَس، راتھ صُبحس چھُ گژھُن، صُبحس چھُ بیت المال ہٮ۪تھ گژھُن۔ راتس یہِ درٛاو اَمی وِزِ کامہِ۔ کامہِ درٛاو، پکان چھُ۔ اکھ یوٗت پیوس۔ دوٚپنَس، مےٚ گوٚژھ خۄداے سُنٛد کٲم ما چھےٚ کینٛہہ کَرٕنۍ؟ أمۍ دوٚپُس، یَتھ چھے آب بَرُن باغَس۔ باغَس بوٚرُن آب راتَس، یُتھ نہٕ سُہ تولہٕ سۭتۍ، رَزِ سۭتۍ چھُ آب کھالان کیٖرِ منٛز۔ راتَس۔ ییٚلہِ صُبحٲے یِہُنٛد آو، یِم چھِنہٕ آبی آب گوٚمُت سٲرسٕے۔ دوٚپُن، یہِ کیٛاہ حِساب چھُ؟ محنت کٔرٕن، آب کوٚرُن کَمہِ خٲطرٕ؟ تیوٗت چھُ عٲرق وَسان، ییٚلہِ یہِ مۄکلووُن آب کٔرِتھ، یوٗت چھُ أمِس تُلان، یہِ اوس دھوکہٕ باز۔ أمۍ دوٚپُس، ژےٚ کَتھ کُن چھُے؟ دوٚپنَس، مےٚ چھُ مدد کَرُن حضرت محمد عربِس۔ أمِس گوٚو ٹینشن أمِس۔ اَمہِ محنتہٕ پتہٕ کوٚر أمۍ دِتۍ أمِس کٔژ تام ڈاے کھٔزٕر۔ أڑۍ چھِ رِوایت ڈاے، أڑۍ چھِ ترٛےٚ، تِمَے کھٔزٕر۔ یِمَن کوٚر أمۍ بوس، چھُ وَدان تہٕ درٛاو۔ کیٛازِ؟ یِہوٚے تہِ اوس بوت خانہ أمِس اَتہِ، تٔمۍ دیُت دَجہِ گٔنٛڈِتھ کٔژ تام کھٔزٕر۔ بیٚیہِ دیُتُن کینٛہہ۔ أمۍ تُل یِم گٔنٛڈِتھ دَجہِ، کیٛازِ أمِس گوٚو دِلَس احساس، أمِس کہِ مےٚ چھِ محنت۔ مےٚ چھِ محنت، میٲنِس خۄدایَس، میٲنِس رسوٗلَس پتہ مےٚ کُس خواب گٔے، مےٚ کُس نوٚو خواب، مےٚ چھِ محنت۔ تَمہِ پتہٕ ووٚتھ، یہِ چھُ دَجہِ گٔنٛڈِتھ، ژوٗرِ ژوٗرِ تھوٚوُن دَجہِ گٔنٛڈِتھ۔ صحابی چھِ ترٛاوان، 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 ترٛاوان تہٕ عٲنہِ موقعس گوٚو یہِ دوان دوان پوٚتُس أمۍ ترٛوو یہِ دَجہِ گٔنٛڈِتھ اَتھ منٛز۔ ییٚتہِ بیت المال جمع اوس گژھان۔ وحی گٔے نازل اَتھ جناب محمد رسول اللہ۔ بیت المالُک سربراہ، یِتھ کٔنۍ اکھ اعلان اوس گژھان بیت المالُک امام کُس بنیو آز؟ بیت المالُک امام بنیو آز گوٚو فلٲنۍ شخص، ییٚمۍ کٔژ تام کھزٕر ترٛٲو۔ پتہٕ فرموو رسولِ کریم، أمۍ اوس پننِس پانس خوٗن کوٚڑمُت، یعنی کہِ یہِ زینان زینان تہٕ دوٚپ، کوٗتاہ ٹوٹھ چھُ۔ کیازِ اَتھ چھُ سلسلہٕ ؤلین تہٕ صوٗفین وٕچھان۔ بیت المال گژھِ قٲیِم روزُن۔ یہِ گژھِ قٲیِم قیامتس منٛز، یہِ گژھِ پٔزۍ پٲٹھۍ روشن روزُن۔ یُس رہبر، یُس علمُک راز آسہِ، علمُک رہبر آسہِ، یُس ذِکرِ حق ہاوان آسہِ، یُس علم پکناوان آسہِ، أمِس گژھِ قٲیِم روزُن قیامتس۔ أسۍ گژھو یِہوٚے حق دِوان دِوان مَرٕنۍ۔ أسۍ گژھو ذِکرِ حق کران کران مَرٕنۍ۔ أسۍ گژھو خۄداے سٕنٛدۍ خانہٕ بَران بَران مَرٕنۍ۔ یہِ چھُ روشن، اَمہِ سۭتۍ چھُ کلمہٕ زِندٕ گژھان۔ اَمہِ سۭتۍ چھُ خۄداے سٕنٛز روشنی یِوان۔ اَتھ کٔرِو وۄتھ۔ سارنٕے وۄتھ۔ بیت المال چھُ قٲیِم، یہِ چھُ تھاوُن قٲیِم۔ یہِ گژھِ عٲدی بَنُن۔ یہِ چھُ رَگ اَکھ، یہِ چھُ پَتہٕ پَتہٕ خانہٕ، یہِ چھُ خانقاہ۔ یہِ چھُ گوٚو خۄداے سُنٛد گرٕ خٲلی۔ ییٚلہِ ییٚتٮ۪تھ گرٕ خۄداے سُنٛد، تیٚلہِ چھُ وٕنکیٚس ییٚتہِ جُمعہ چلان، تیٚلہِ چھِ مثال ییٚتٮ۪تھ لوٗکھ یِوان، ییٚتہِ چھُ تبلیغ گژھان، ییٚتہِ گژھِ گۄڈٕ خۄداے سُنٛد گرٕ بَنُن، خۄداے سُنٛد بیٹھک۔ اَمنہِ ہٕنٛز محنتُک۔ اَتھ چھُ فنڈ قٲیِم۔ یَتھ چھُ وٕنکیٚس فنڈ گژھان، اَمہِ خٲطرٕ روٗزِو تیار۔ کٔرِو خۄداے سٕنٛدِ وَتہِ منٛز کانٛہہ حِصہ خرٕچ۔ خانقاہ بیت المال چھُ ٲسِتھ۔ یِم تہِ فنڈ اَسہِ کٔرمٕتۍ چھِ، یِمن منٛز روٗزِو تیار۔ اَتھ کٔرِو مدد۔ یہِ چھُو زِندٕ روزان، بیت المال تہِ فنڈ۔ یہِ روزِو زِندٕ۔ یہِ کینٛہہ رضایہِ خۄدا کٔرِو، تی چھُو زِندٕ۔ یہِ رضایہِ خۄدا ترٛٲوِو، تہِ روزِو نہٕ زِندٕ کینٛہہ۔ یَتھ منٛز رضا آسہِ سانہِ طٲلب۔ اگر غریٖب تہِ، اگر مسکیٖن تہِ آسو، أسۍ گژھو خۄداے سٕنٛز وَتھ ترٛاوٕنۍ۔ اَسہِ چھُ مَرُن، أسۍ مَرو حق مَرو۔ مٲلی تہِ تہٕ جٲنی تہِ گژھو أسۍ حقس پٮ۪ٹھ آسٕنۍ۔ تَوَے چھُ ووٚن مےٚ سورہ منافقون آیت نمبر 9۔ اے ایمان والٮ۪ن، تۄہہِ مال، تۄہہِ عیال، تۄہہِ کانٛہہ چیٖز میانہِ ذِکرِ خٲطرٕ کٔرِو۔ وۄنۍ سارنٕے طٲلبَن وَنان، مٲلی جٲنی بٔنِو مُسلمان۔ جان تہِ بنٲیِو فدا، مال تہِ بنٲیِو فدا۔ زَنہِ مرد صرف صوٗرت پسنٛدی گَٹہٕ ترٲیِو باز۔ بہری ترٲیِو باز۔ یِم کورِ یَتھ منٛز کھڑا گٔے، یِم مرد کھڑا گٔے، یِم کورِ سوٗنٛچُن، اَسہِ دِژ خۄدایَن توبٕچ وَتھ، اَسہِ پَزِ رٲچھ کَرٕنۍ۔ مرد یِم بیتَس منٛز گٔے، یِمَن دِژٕن توبٕچ وَتھ، پَزِ رٲچھ کَرٕنۍ۔ کم کم حسیٖن آیہِ زٔمیٖن پٮ۪ٹھ ٲخٕر مِٹے، ٲخٕر چھُ واپس گژھُن۔ ٲخٕر چھُ واپس گژھُن، چھُ حقٕچ علم، یَتھ خۄدا تہٕ رسوٗل سۭتۍ چھُ۔ یہِ چھُ خۄداے سُنٛد رسوٗلُن علم کھڑا۔ یہِ چھَنہٕ دُنیٲیی کانٛہہ پارٹی، یہِ چھَنہٕ دُنیٲیی کانٛہہ جنگ، یہِ چھَنہٕ دُنیٲیی کانٛہہ جنگ، یہِ چھُنہٕ دُنیٲیی کانٛہہ پارٹی ہُنٛد جنگ، یہِ چھُ رسوٗلِ کریٖم سُنٛد جنگ۔ کلمُک حقُک جنگ، اہلِ بیتن ہُنٛد جنگ، اولیاہن ہُنٛد جنگ۔ اَتھ کٔرِو پورے پننہِ خوٗنہٕ سۭتۍ، پننہِ دِلہٕ سۭتۍ۔ تۄہہِ چھُو جہادِ اکبرس تحریٖک چلاوان، دِلٕچ ذِکر، نفسس سۭتۍ جنگ کرُن۔ تۄہہِ چھُو جہادِ اصغر، پردٕ کھالان، نماز، روزٕ، زکات، اَسہِ چھَنہٕ کٲنٛسہِ دھرمس سۭتۍ لڑٲے، مےٚ چھَنہٕ کٲنٛسہِ فرقس سۭتۍ لڑٲے، مےٚ چھےٚ لڑٲے تس سۭتۍ یُس نفسُک پرٲیی کرِ۔ ییٚمۍ خۄداے سٕنٛدِس دیٖنس دھوکہٕ کوٚرمُت آسہِ، یُس خۄداے سُنٛد رضا زٔمیٖن پٮ۪ٹھ ختم کران آسہِ، نبی سُنٛد عشق زٔمیٖن پٮ۪ٹھ ختم کران آسہِ، سُنت مومنن ہُنٛد ذِکر ختم کران آسہِ، أمِس سۭتۍ چھُ جنگ۔ کیازِ رہبر چھُ حق، رہبر چھُ سنت۔ توے یِمن سارنٕے طٲلبن، یُس اَسہِ وٕنکیٚس چلان چھُ فیٖلڈ، اَمہِ خٲطرٕ بٔنِو کمر، اَمہِ خٲطرٕ کٔرِو محنت، ذِکرِ حق کٔرِو تہٕ فیٖلڈ خٲطرٕ کٔرِو محنت۔ سارنٕے ڈسٹرکٹن منٛز اگر نفر 10 ڈسٹرکٹن منٛز کھڑا گٔے، یِمن دیُت خۄداے، یِم دِن بیٚیِس کٔرِن ناو، یِہوٚے گوٚو مُسلمان۔ 10نٕے تام تھٲیِو محدوٗد۔ کورٮ۪ن تہِ چھُس وَنان، مردن تہِ، کورِ تہِ کٔرِو آلو، زَنہِ تہِ کٔرِو آلو، مرد کٔرِو آلو، یوٚتَتھ یوٚتَتھ گٔژھِو تَتہِ کٔرِو دیٖنِ حقٕچ آلو، بیتٕچ آلو، رہبری ہُنٛد آلو۔ یَتھ ڈسٹرکٹس منٛز مہٕ تھٲیِو 10 تام محدوٗد کینٛہہ، بلکہِ دیٖن پھٔلٲیِو۔ ییٚلہِ تۄہہِ تام ووت، بیٛاکھ تہِ کٔرِو کھڑا، بیٛاکھ تہِ آسہِ ترٛیش۔ اَمہِ سۭتۍ بَڑِ وسعت، اَمہِ سۭتۍ دِیو خۄدا مدد۔ سورہ محمد آیت نمبر 7، یُس میٲنِس دیٖنس مدد کرِ، بہٕ کرٕ تس، بہٕ بناوٕ قدم تِہُنٛد مضبوٗط۔ کیازِ ییٚلہِ بہٕ درٛاس، تَتھ اوسُس بہٕ سٮ۪ٹھاہ تیٚلہِ أنٛدرٕ کَنہِ۔ صرف بہٕ کوٚرُس لُکن وَتھ ہاونہٕ خٲطرٕ۔ مےٚ تہِ کٔڑۍ تۄہہِ أمیٖر زِٹھۍ، سٲری طٲلب لُکن وَتھ ہاونہٕ خٲطرٕ۔ یہِ چھُنہٕ أمیٖرنٕے یوت کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ چھُ یہِ کَتھ واتناوٕنۍ لُکن تام۔ تِمن چھِ راہہِ راستٕچ وَتھ، زَنٮ۪ن مردن خۄداے سٕنٛز ذِکر لُکن ہٕنٛدٮ۪ن دِلن منٛز بُلند کرٕنۍ۔ یُس وٕنکیٚس تبلیغ نیٹو ذٔریعہٕ چھُ، ہُمہِ ذٔریعہٕ چھُ، ییٚمہِ ذٔریعہٕ اَتھ دِن زوٚن، أسۍ وَنان کیٛاہ چھِ؟